اللهم صل على محمد وآل محمد. چون ثنا گوہر پاک، گوہر اللهم صل على محمد وآل محمد۔ احسان کرو، اگر تُہۍ بحرکت ہیٚیِو، یا حضرت زہرا کرِ تۄہہِ دیٖن دُنیا آباد۔ آمین۔ یہِ چھُ ٲس سۭتۍ۔ ییٚمہِ نہ چھِ کینٛہہ، ؤتھِو ییٚمہِ۔ یا اللہ، چون ثنا گوہر پاک۔ تَلہٕ سا ؤنِو گوہر دانا۔ گوہر۔ اللهم صل على محمد وآل محمد۔ بحرِ فِکرس منٛز۔ دیوان غوث دم۔ ییٚلہِ ترٛٲیِو بحرِ فِکرس منٛز۔ بحرِ فِکرس۔ اللهم صل على محمد وآل محمد۔ مۄختصرٕے، کیٛازِ تُہٕنٛز یہِ ٹُکراو، تُہٕنٛز حرکت چھِ مےٚ وَنان کثرتسٕے منٛز کَتھ۔ اگر تُہۍ بہٕ زیادٕ سُستی تہِ لٲگِو، تیٚلہِ لاگہٕ بہٕ یورٕ سپیٖڈ پَنٕنۍ بڑراوٕنۍ۔ تُہۍ تہِ روٗزِو بحرکت سان، حضرت زہرا کرِ دیٖن دُنیا آباد۔ آمین۔ دیوان غوث دم، ییٚلہِ ترٛٲیِو بحرِ فِکرس منٛز۔ بحرِ اللهم صل على محمد وآل محمد۔ گژھان محلولو گوہر جانس، گژھان اللهم صل على محمد وآل محمد۔ یمنو اتھِ، یمنو اتھِ، حمدس سزاوار۔ ؤنِو سخنُک شہوارِ لولو، سخنُک شہوار۔ مسلمان۔ اللهم صل على محمد۔ یمنو اتھِ حمدس سزاوار۔ ؤنِو سخنُک شہوارِ لولو۔ سخنو، سخنو شہوار۔ اللهم صل على محمد وآل محمد. یمن اتھِ حمدس سزاوار۔ شہوارِ لولو سخنو شہوار۔ اللهم صل على محمد وآل محمد. گۄڈٕ ؤنِو مےٚ، تُہۍ ما چھِو تَکرَس ما چھُو تۄہہِ یہِ عادت کینٛہہ؟ پٔرِو حظ، پٔرِو۔ نہ حظ، پٔرِو حظ، پٔرِو۔ یمن اتھِ حمدس سزاوار۔ شہوارِ لولو سخنو شہوار۔ اللهم صل على محمد وآل محمد. موضوع چھُ صاحبِ کلامس، مصنفس، عنوان چھُ تھوٚومُت ناو مۄختہٕ۔ تُہۍ کیُتھ مۄختہٕ بنوٲیِوس؟ مۄختَے پٔرِوا کِنہٕ بدل پٔرِو؟ کِنہٕ چھٔکرٲیِو؟ صاحبِ کلام چھُ مختلف جوانن ہٕنٛدِ، جوانن ہٕنٛدِ ناوٕ سۭتۍ مضموٗنُک آغاز کران۔ انسان سٕنٛدِ زیوِ چھُ واریاہ کلام نیران، اما پوٚز ساروی کھۄتہٕ مۄل تہٕ ساروی کھۄتہٕ قۭمتی چھُ سُہ کلام یتھ منٛز پاک پروردگارِ عالم سُنٛد حمد و ثنا ییہِ۔ اللهم صل على محمد وآل محمد. پروردگار سُنٛد حمد ثنا کرنہٕ سۭتۍ چھُ انسانس، خٲکی انسانس عزت تہٕ رتبہٕ میلان۔ کیازِ قرآن چھُنا، والتين والزيتون وطور سينين هذا البلد الأمين لقد خلقنا الإنسان في أحسن. اللهم صل على محمد وآل محمد. یعنی خدا چھُ دۄن پھلن ہُنٛد قسم کھٮ۪وان، انجیرُک تہٕ زیتونُک، بیٚیہِ بلد مکہ مکرمُک، بیٚیہِ ییٚتہِ حضرت موسیٰ سُنٛد مسکن اوس۔ لقد خلقنا الإنسان في أحسن تقويم۔ مےٚ کوٚر بہتریٖن ساختس منٛز انسان۔ دست بہ دعا پاک پروردگارس کُن صاحبِ کلام، چون ثنا گوہر پاک، گوہر دانہ۔ خدایا، چون کلام چھُ، یہِ چھُ مثلِ گوہر، یہِ چھُ مۄختہٕ، یہِ چھُ پاک مبرا، یعنی اتھ چھُنہٕ شک شبہ، لا ریب فیہ۔ یہِ چھُ سُہ کلام یتھ نہٕ قۭمتی چھُ، یتھ نہٕ کانٛہہ مۄلٕے چھُ دُنیاہس منٛز۔ دیوان غواص دم بحرِ فکرس منٛز گوہرِ جانس گژھان محلول۔ بہٕ چھُس مضموٗنٕے پران، تُہۍ مہٕ وٕچھِو مےٚ، تُہۍ چھِو أڑۍ وٕچھان یِتھ پٲٹھۍ، أڑۍ وٕچھان یِتھ پٲٹھۍ۔ یہِ چھِ مرثی، مرثی منٛز چھُنہٕ حدیب پرِ یہِ مجلس، تہٕ سُہ چھُ آسان پران، تُہۍ چھِو آسان بوزان، ییٚتہِ چھِ آسان ٲس سۭتۍ تہِ وَنان۔ دیوان غواص دم، غواص چھِ تٔمِس ڈُبکِیَس وَنان، تٔمِس غوطہٕ خورس وَنان، یُس سمندرن منٛز دم چھُ آسان، غوطہٕ چھُ آسان، یِتھ کٔنۍ تُہۍ کۄلن منٛز سرٛانٛٹھ چھُو آسان، مگر فضوٗل۔ ییٚمِس چھُ مقصد۔ دیوان غواص دم بحرِ فکرس منٛز۔ غواص چھُ سُہ ییٚمِس مقصد چھُ آسان، بہٕ کھالہٕ اَمہِ سمندر منٛزٕ، سمندر کہِ ژیٚکہِ منٛزٕ سۄ ہٲنگی، یَس سٕنٛدِس دہنس اندر، یَس سٕنٛدِس شِکمس اندر قۭمتی لال چھُ۔ کیازِ غواصٕے چھُ اَمہِ قۭمتٕچ، اَمہِ مۄختٕچ پہچان۔ دیوان غواص دم بحرِ فکرس منٛز گوہرِ جانس گژھان محلول۔ پتہٕ ییٚلہِ یہِ اَمہِ، اَتھ چھُ اوکٹوپس تہِ وَنان، اَتھ چھِ انگریزیس منٛز سی سنیل تہِ وَنان، یعنی سۄ سی سنیل یَتھ قۭمتی موتی چھُ نیران۔ پتہٕ کیٛاہ قۭمتھ آسہِ تَتھ خٲطرٕ چھُس، سُہ چھُ، that is the secondary question۔ مگر ذٲکر وَنان، یِتھ کٔنۍ بہٕ تہِ سے خدایہِ، یِتھ کٔنۍ یہِ غواص سمندرس منٛز غوطہٕ چھِ دِوان محض اَمہِ خٲطرٕ، یہِ چھُس یژھان سُہ صدف، سۄ لال کھالُن۔ بہٕ تہِ سے خدایا، أمۍ سٕے غواص سٕنٛدۍ پٲٹھۍ، أمۍ سٕے غواص سٕنٛدۍ پٲٹھۍ فکرِ ہٕنٛدِس سمندرس منٛز غرق گوٚمُت۔ بہٕ تہِ سے یژھان کھالُن حمدُک سُہ مۄختہٕ یُس پروردگار سٕنٛدِس عظمتس شایان شان آسہِ۔ اللهم صل على محمد وآل محمد۔ یِیَم نا اَتھِ حمدس سزاوار، یُتھ بہٕ یتھ حمدس منٛز یتھ حمدس منٛز بہٕ جوڑٕ ہا، یِتھ کٔنۍ یہِ غواص چھُ أمِس صدفہٕ سٕنٛدِ دہنہٕ منٛز، صدفہٕ سٕنٛدِ لالہٕ منٛز، صدفہٕ سٕنٛدِ شِکمہٕ منٛز یہِ غواص، یہِ لال، یہِ موتی، یہِ قۭمتی موتی کھالان۔ بہٕ تہِ سے یژھان یتھ حمدس منٛز کھالان۔ سُہ کلمہٕ یِیَم نا اَتھِ، سُہ جملہٕ یِیَم نا اَتھِ، یُس پروردگار سٕنٛدِس عظمتس واقعی شایان شان آسہِ۔ اللهم صل على محمد وآل محمد۔ مولا امیر المومنین علیہ السلام، یہِ غواص یُس سمندرس منٛز غوطہٕ چھُ دِوان، آیا یہِ چھا ہنٛگتہٕ منٛگہٕ دِوان؟ یغوص البحر من طلب اللآلي ومن طلب العلا سهر الليالي۔ آیا یُس زن یہِ غواص سمندرن منٛز دم چھُ دِوان، یہِ چھا ہنٛگتہٕ منٛگہٕ دم دِوان؟ سهر الليالي۔ مولا امیر المومنین علیہ السلام فرمان، دپان، یس عزت چھُ آسان ضرورت، یس رتبہٕ چھُ آسان ضرورت، سُہ چھُنہٕ شۄنٛگان کینٛہہ۔ سهر الليالي، سُہ چھُ راتھ دۄہ روزان بیدار۔ اللهم صل على محمد وآل محمد۔ اتھ کٔرِتھ مُزام یاقوٗتِ جگرس، صدفِ دل منٛز گوہر دانہ کڑان گوہر۔ اللهم صل على محمد وآل محمد۔ اتھ کٔرِتھ مُزام یاقوٗتِ جگرس، صدفِ دل منٛز گوہر دانہ کڑان گوہر۔ اتھ کٔرِتھ مُزام یاقوٗتِ جگرس، صدفِ دل منٛز گوہر دانہ کڑان گوہر۔ اللهم صل على محمد وآل محمد۔ وَنُن گژھِ یہِ پیوٚن کینٛہہ، یِم یِن باہر کَتھ سَمجھِتھ۔ یُس بیٚچھِ پیٚیہِ کِتھ پٲٹھۍ چھُ۔ یہِ چھُ پَنُن ادب اکھ۔ وَنُن گژھِ نہٕ زٲگِس پیوٚن۔ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ دَپ حضرت زہرا کَرِ تۄہہِ دیٖن دُنیا آباد۔ آمین۔ اَدٕ کٔرِتھ مُغل یا کۭتۍ جِگرَس صد پھِرِ دِل منٛز گوہر دانا کڑان گوہر۔ اللهم صل على محمد وآل محمد۔ کٔرِتھ مُزا، کتھ مہ کٔرِو، کتھ مہ کٔرِو، ہے، اَدٕ کٔرِتھ مُزاب۔ مُزاب چھِ وَنان میلٹ گژھنَس، یعنی پِگلنَس۔ پِگلان کُس چیٖز چھُ؟ ہسا ؤنِو۔ سیمنٹ چھُنہ پِگلان؟ سیمنٹ چھُ پِگلان۔ أسۍ وَنو سیمنٹ۔ اَدٕ کٔرِتھ مُزاب۔ یِم عٲرِف چھِ آسان، یِم چھِ پنُن عرفانس منٛز پنُن خوٗنی جگر زالان۔ یعنی تیٚلہِ چھےٚ یِمن علمی ریاضت حٲصِل، چھُنہٕ ہنٛگ تہٕ منٛگ آسان۔ ذٲکِر ونان، یِمو سا تاپنو دِل، یِمو ترٛوو اتھ منٛز پنُن خوٗنی جگر۔ عٲرفو، اَدٕ کٔرِتھ مُزاب، مےٚ تہِ تاپنو دِل، مےٚ تہِ ترٛوو اتھ مۄختس منٛز خوٗنی جگر تہٕ دِلہٕ منٛزٕ کوٚڑُم، یِتھ کٔنۍ غواص سٕنٛدِ، یِتھ کٔنۍ صدفہٕ سٕنٛدِ دہن منٛزٕ یہِ مۄختہٕ چھُ نیران، مےٚ تہِ کوٚڑ پننہِ دِلہٕ منٛزٕ مضموٗنہِ، مےٚ تہِ کوٚڑ پننہِ دِلہٕ منٛزٕ مۄختہٕ، یَتھ تھووُم ناو مضموٗنہِ۔ اللهم صل على محمد وآل محمد۔ روایت کٔرِتھ بیٚیہِ۔ اَدٕ کٔرِتھ مُزاب یا کۭتۍ جِگرَس کڑان گوہر دانا صد پھِرِ دِل منٛز دانا کڑان گوہر۔ اللهم صل على محمد۔ یلہٕ ترٛٲیِتھ تَمیُک بہار۔ جوہری سخن تَمیُک بہار۔ دیٖشتھ تَمیُک بہار۔ اللهم صل على محمد وآل محمد۔ جوہری سخن تَمیُک بہار۔ دیٖشتھ تَمیُک بہار۔ یُتھ بران لولو، تیُتھ بران اللهم صل على محمد وآل محمد۔ کران نثار چشمن ہٕنٛدِ لالو، چشمن ہٕنٛدِ۔ اللهم صل على محمد وآل محمد۔ اچھا، امام حسین، یِمنٕے دۄن دٲرن ہُنٛد کون چھُ امام حسین؟ یہِ کیٛازِ چھُنہٕ وَنان؟ یِمے زٕ چھِ، یِمے زٕ دٲرۍ چھِ وَنان۔ کران نثار۔ لیکن سُہ ہُم مُسلمان۔ چشمن ہٕنٛدۍ لالو، چشمن ہٕنٛدۍ۔ اللهم صل على محمد وآل محمد۔ ییٚتہِ یِمن یاد مرثی چھِ، تِم بیٖٹھۍ چھِ پتھ۔ جوہری سخن دیٖشِتھ تمیُک بہا یُتھ بران لوٚل۔ تُہۍ ؤنۍزیو پتہٕ صُبحس، أمۍ کٔرا مضموٗن نٮ۪بر کتھ کِنہٕ أمۍ کٔر مضموٗنسٕے مُطٲبِق؟ کرو پتہٕ ڈِسکس صُبحس۔ جوہری چھِ وَنان تٔمِس، یُس گرٛان کَرِ مۄختٕچ نگیٖنٕچ پہچان کَرٕنۍ چھُ۔ کیٛازِ جوہری سۭتۍ چھِ پتہ کتھ دُرس، کتھ مۄختس، کتھ نگیٖنس کیٛاہ چھُ بھاو، کیٛاہ چھُ۔ جوہر چھُ، جوہری چھُ ناو، یہِ چھُ مٲہِر آسان۔ کیٛازِ ییٚمہِ ساتہٕ یِم اوکٹوپس یِم بٔٹھِس چھِ لگان، ییٚمہِ ساتہٕ یِمن ژھٹھ چھِ یِوان، یِم بٔٹھِس لگان، عام اِنسانس باسان یِم کٔرِتھ پیٚیہِ۔ مگر جوہری سۭتۍ چھِ پتہ یہِ مۄختہٕ چھُ کیٛاہ، اَتھ کیٛاہ قۭمتھ چھُ، اَتھ کیٛاہ بھاو چھُ۔ سُہ چھُ اَتھ ماے بَران، سُہ چھُ اَتھ لول بَران۔ وۄنۍ یُس خۄداے سُنٛد حمد ثنا کَرَن وول آسہِ، یعنی مُصنِف وَنان، ییٚلہِ میون یہِ حمد ثنا کَرَن وٲلۍ، ییٚلہِ یِم اہلِ ہوشن یَتھ حمدٕ کِس أکِس أکِس مِصرَس سَنَن، تِم بَرَن اَتھ لول، تِم بَرَن اَتھ ماے، بیٚیہِ کیٛاہ کَرنَس؟ کران نثار چشمن ہٕنٛدِ لالہٕ۔ ییٚلہِ اَتھ میٲنِس مضموٗن مۄختس سَنان چھِ أکِس أکِس حرفس، أکِس أکِس لفظس، اکھ چھِس بران ماے، بیٚیہِ چھِس بران لول، بیٚیہِ چھِس ونان چشمن ہٕنٛدِ لال۔ اللهم صل على محمد وآل محمد۔ سپدور دِلاویز آلِ ہوشن، سپدور دِلاویز صل على محمد وآل محمد۔ سپدور دِلاویز آلِ ہوشن، سپدور دِلاویز گوش بگوش پھِروان چھِس خاصٕے، گوش بگوش اللهم صل على محمد وآل محمد۔ سپنان دِلاویز اہلِ ہوش۔ گوٚو ییٚلہِ یہِ غواص، ییٚلہِ یہِ صدفہٕ سٕنٛدِ دِلہٕ منٛزٕ یہِ مۄختہٕ چھُ کھاران، گوش بگوش پھِروان چھُس کھسان۔ یُس یہِ جوہری چھُ آسان، یُس یہِ مۄختہٕ کرنٕچ پہچان چھُ زانان، یہِ چھُ اَتھ دُرس منٛز تہِ کران پیش، یہِ چھُ اَتھ نگیٖنس منٛز تہِ کران، واجہِ منٛز تہِ کران پیش، یہِ چھُ اَتھ ہارس منٛز تہِ کران پیش۔ گوش بگوش پھِروان چھُس کھسان۔ یہِ چھُ ہُمِس تہِ واتان، ہُمِس سٕنٛدِس گوشس منٛز تہِ واتان، ییٚمِس سٕنٛدِس تہِ، ہُمۍ سٕنٛدِس تہِ۔ مُسلمان ییٚلہِ اہلِ ہوشن، صاحبِ فہیم، ییٚلہِ یہِ میون مضموٗنہِ مۄختہٕ چھِ بوزان، اکھ چھِ بوزان، گوش بگوش پھِروان چھِس خاصٕے، بیٚیہِ چھِ باقین لُکن تام تہِ۔ اللهم صل على محمد وآل محمد۔ دِوان گوشوار دُر صاحبِ ہوشن، دِوان گوشوار دُر صاحبِ سے بوٗزِتھ بجوش مےٚ اللهم صل على محمد وآل محمد۔ دِوان گوش شاد۔ اکھ چھُ گوش دوٗرس منٛز کران پیش۔ دِوان گوش، یعنی وار ہسا چھِ سحرِ تیٖم یتھ منٛز وُنہِ وقتس میٲنِس أکِس أکِس کلمس سنان، وارٕ بوزان، بوٗزِتھ بجوش یِوان گوہر۔ تِہنٛدۍ دِل چھِ بہار لبان، تِہنٛدِس دِلس چھِ سرور یِوان۔ کیازِ قرآنٕے چھُنا، انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم واذا تليت عليهم زادتهم ايمانا وعلى ربهم يتوكلون۔ پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ انما المؤمنون الذين اذا ذكر الله، مومنن ہُنٛد دِل چھُ پھلان کمہِ سۭتۍ؟ ذِکرِ خۄدا۔ یِم مومن پانس منٛز خوفِ خۄدہُک اثر پٲدٕ کرن، تِمن کیٛاہ سپدِ؟ وَإِذَا تُلِيَتْ عَلَيْهِمْ زَادَتْهُمْ إِيمَانًا وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ۔ تِہنٛدسٕے ایٖمانس منٛز چھُ اضافہٕ گژھان، تِہنٛدسٕے ایٖمانس منٛز چھُ ہُریمٲنی گژھان۔ وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ، اور تِمے لوٗکھ چھِ خۄدایس پٮ۪ٹھ توکل کران۔ اللهم صل على محمد وآل محمد۔ دِوان گوشوار دوٚر صاحبِ ہوش، دِوان گوشوار دوٚر دِوان گوہر شناسے بوٗزِتھ بجوش یہِ۔ اللهم صل على محمد وآل محمد۔ یا اللہ، ژٕ جوہری تہٕ غرضہٕ نِش منزہ، ییٚلہِ ترٛٲوِتھ جٲری چون فیضا، جٲری چون۔ اللهم صل على محمد وآل محمد۔ جانے احسان قطرۂ نیسار دُر ثمین و صاف۔ اللهم صل على محمد وآل محمد۔ یا اللہ، ژٕ جوہری، ژٕ چھُکھ پانہٕ ساروی کھۄتہٕ پہچان کرٕنۍ زانان۔ غرضہٕ نِش منزہ، ژےٚ نہٕ کٕہٕنۍ غرض۔ جٲری چون، فیاض چون چھُ سٲرسٕے عام۔ تَتہِ چاہے تَتہِ چھُنہٕ کانٛہہ چھُ بوٚڑ، کانٛہہ چھُ لۄکُٹ۔ تَوَے امام زین العباد سید الساجدین وَنان، ترٛویِم دُعاہَس منٛز صحیفہ سجاد کِس، اللهم يا منتهى مطلب الحاجات ويا من عنده علم الغيب۔ خدایہِ، چٲنسٕے بارگاہس منٛز چھُ حاجت حٲصِل۔ خدایہِ، ژٕے چھُکھ حاجت طلبُک ٲخری منزل۔ یعنی اگر اَسہِ حٲصِل گژھِ، سُہ گژھِ بارگاہہِ خداوندس منٛز۔ اگر تُہۍ واقعاً آمٕتۍ چھِو، حضرت زہرا کٔرِو تُہۍ دیٖن دُنیا۔ یہِ صلوات۔ اللهم صل على محمد وآل محمد۔ کیٛاہ فیضا چھُ پروردگار؟ قطرۂ نیسان۔ ژےٚ چھی ییٚمہِ ساتہٕ بارانِ نیسان ژےٚ عطا کران چھُ، تتھ منٛز چھِ رحمتٕکۍ قطرٕ سمندرن منٛز پٮ۪وان۔ تِمو قطرو منٛز چھُ اکھ قطرٕ یہِ حٲمی، ییٚمۍ سُنٛد کمبر بنٛد چھُ آسان کہن۔ یُتھُے یہِ چٮ۪وان چھِ، اتہِ چھُ مۄختہٕ نمودار گژھان۔ ییٚلہِ خۄداے سُنٛد عشق حٲصِل کرِ، مۄختہٕ گژھِ پانے۔ اللهم صل على محمد وآل محمد۔ یہِ صدف چھُ اکھ مۄختہٕ ہٮ۪کان دِتھ، مگر حضرت زہرا صلوات اللہ علیہا چھےٚ صدفِ امامت، ییٚمۍ زن ییٖتۍ امام دُنیاہس اندر۔ اللهم صل على محمد وآل محمد۔ یہِ دعا منٛگان یہِ مُصنف، یِتھ کٔنۍ أمِس دعا گوٚمُت قبوٗل، اَسہِ تہِ گژھِ انشاءاللہ دعا قبوٗل۔ خۄدایا، دِتھ میٲنِس عشقی شوٗرس شیٖرِنُک نُما گوہر شیٖر۔ دپان یِتھ کٔنۍ ژےٚ تٲثیٖر أمِس صدفس بدلو، یعنی یس سٕنٛدِس دِلس منٛز، یس سٕنٛدِس دہنس منٛز یہِ قۭمتی لال دِتہٕ میٲنِس عشقی شوٗرس، یتھ نُنہٕ ٲشس بدلاو ژٕ پروردگار تٲثیٖر۔ یعنی یہِ میون کلام چھُ داغدار، یہِ بدلاوتن، اتھ بخش تہٕ یہِ بدلاوتن پننہِ رحمت سۭتۍ۔ اتھ کر تہٕ یہِ تٲثیٖر بدلاوتن، اتھ دِتُکھ معرفت پروردگار عالم۔ کیازِ؟ ناقابلِ قبول مقبول۔ اللهم صل على محمد وآل محمد۔ اے غفور رب خداے، کران مقبول ناقابل۔ یِمن نہٕ کانٛہہ تھوٚد وۄتھنس سُنٛد سکت چھے آسان، یِمن نہٕ کانٛہہ طاقت چھُ آسان، تِمن چھُکھ ژٕ شہرت بخشان، تِمن چھُکھ ژٕ عزت دِوان، کران مقبول ناقابل۔ دِتھ میٲنِس عشقی شوٗرس شیٖرِنُک نُما گوہر شیر۔ کران مقبول ناقابل، کران مقبول۔ اللهم صل على محمد وآل محمد۔ محبوب، دِتھ میٲنِس عشقی شوٗرس، ؤنِو شیٖرِنُک نُما گوہر شیر۔ ناقابل قرار مقبول۔ اللهم صل على محمد وآل محمد۔ یِتھ کٔنۍ أسۍ مسعود۔ مُصنِفَس صاحبِ کلامَس دعا گوٚمُت۔ وَن حظ بیٚیہِ۔ معبودا، أسۍ کوٚت گژھو آگہٕ سان؟ پھُٹمَتہِ دِل، پھُٹمَتہِ دِل، پھُٹمَتہِ دِل۔ دِتہٕ میٲنِس عشقی شوٗرس گوہر شیر۔ قرآن مقبول ناقابل، قرآن مقبول۔ اللهم صل على محمد وآل محمد۔ ذاکر صٲب، ذرا وَن حظ بیٚیہِ۔ قرآن مقبول۔ مگر ؤلِو، یِتھ کٔنۍ دُعا چھُ کوٚرمُت۔ آے شاہ ساس سانہِ آے آگہٕ سان۔ میٲنِس عشقی شوٗرس گوہر شیٖنُک نُما، گوہر شیٖن۔ تھوٚد وۄتھنہٕ سُنٛد ہیٚکتی چھِ آسان۔ قرآن مقبول ناقابل۔ یِمن چھُ عزت دِوان، یِمن چھُکھ شہرت بخشان، مگر پانس کُن چھُنہٕ حظ رہبر۔ قرآن مقبول۔ پانس کُن نظرہ کران، گوٚو پانہ عملہ چھَم نہٕ کانٛہہ۔ ذاکر صٲب، مگر یہِ حظ۔ اکھ امیٖرا چھُ۔ قرآن مقبول۔ پانہ اکھ اُمید چھَم، اکھ اُمید۔ اگر سُہ بہٕ رَٹہٕ، تَتھ اگر بہٕ تھپھ کَرٕ، کَتھ؟ خۄداے چھی شفیع عرشُک گوشوار امام حسین۔ گاڑِ تام مےٚ تہنٛدے رَزِ گاڑِ۔ دَپان کُنہِ ساتہٕ چھِ زٔمیٖن ہِلان، کُنہِ ساتہٕ چھِ زٔمیٖن نَٹان۔ آوازِ الہی چھِ یِوان، کُس تام چھُ پھٕٹمٕتہِ دِلہٕ امام حسینَس یاد کران۔ خۄداے چھی شفیع عرشُک گوشوار امام حسین۔ تام۔ مےٚ تٔہنٛزے رَچہِ گاٹہٕ۔ چھُسکھ آویزان۔ أسۍ ہسا آلو کرو آگہٕ۔ کُس کُس وَنہِ پننِس حالَس پٮ۪ٹھ؟ کُس کُس وَنہِ؟ کُس کُس کَرِ آگہٕ امام حسینَس زیارت؟ خۄداے چھِ شفیع عرشُک گوشوار امام حسین۔ گنٹہ نہ تہنٛدے۔ ہٮ۪کہٕ نہٕ دوٗرٮ۪ر تُہُنٛد۔ بہٕ چھُسکھ۔ تیٚلہِ کَتہِ میلہِ؟ ییٚلہِ نہٕ اَتھ ڈیٹہِ تل حٲصِل گژھِ، بہٕ کوٚت گژھٕ؟ خۄداے چھِ شفیع عرشُک گوشوار امام حسین۔ مےٚ تُہنٛدے رَچہِ گاٹہٕ۔ دوٗرٮ۪ر تُہُنٛد آویزا، بہٕ چھُسکھ۔ پانہٕ بہٕ چھُس مجبوٗر۔ اے، ذاکر صٲب، بیٚیہِ بس۔ چھَنہٕ سُہ عمل۔ بہٕ گژھٕ۔ کیٛازِ؟ اگر کانٛہہ بخشان، اگر حٲصِل گژھن، سُہ گژھن امام حسین ڈیٹہِ تل۔ آمُت چھُنہ یہِ؟ حضرت زہرا آسہِ وٕچھان، کیٛازِ امام حسینس کُس کُس چھُ آمُت، حضرت امام حسین کیٛازِ گۄڈٕ پٮ۪ٹھ وٲژٕو عزادٲری کران۔ مگر وۄنۍ چھُ مُصیٖبت، مُصیٖبتن ہُنٛد آغاز گوٚو، وۄنۍ کِتھ پٲٹھۍ گژھِ مُصیٖبتن ہُنٛد آغاز؟ تُلِو أسۍ تہِ دِموس آلو۔ دوٚپُس، پادشاہ بٲے سٲنۍ، سانٮ۪ن گۄنہَن کر وۄزران۔ از نارِ جہنم دِ نجات، از جوانِ مرگ نِش تھاو محفوظ۔ خۄداے چھِ شفیع عرشُک گوشوار امام حسین۔ گنٹم مےٚ تُہنٛدے رَچہِ گاٹہٕ۔ دوٗرٮ۪ر تُہُنٛد بہٕ چھُسکھ۔ حضرت ام سلمہ کران بیان۔ دپان اَکہِ دۄہ ہسا ٲسۍ سٮ۪ٹھاہ تھٔکۍمٕتۍ پیغمبر آخر زمان حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ فرمونم، اے سلمہ، اگر مےٚ کانٛہہ ژھانٛڈنہِ یی، دَپٮ۪کھ، آز چھُ رسول سٮ۪ٹھاہ تھٔکۍمٕتۍ، آز چھُ جنابن منع کوٚرمُت کٲنٛسہِ سان۔ دپان، أتھۍ منٛز آو مظلومِ کربلا حضرت سید۔ حضرت ام سلمہ بٲے ییٚتہِ، میون بٔڈۍ بب چھا ییٚتہِ؟ دوٚپنس، آو حسین ییٚتہِ چھِ۔ دوٚپنس، کتہِ چھِ؟ دوٚپنس، اے میانہِ حسینہٕ، چٲنۍ بٔڈۍ ببن چھُ آز کٲنٛسہِ سمکھنس منع کوٚرمُت۔ دپان، درٛاو امام حسین، درٛاو امام حسین۔ بٔڈۍ بب ووٚن، بٔڈۍ بب، بٔڈۍ ببس ؤنۍ زِ یہِ چھُ مریض، یہِ چھُنہٕ کربلا۔ دپان، أنٛدرٕ بوٗز، پیغمبرِ رحمتن بوٗز أنٛدرٕ۔ دپان، دوان دوان آو حضرت ام سلمہ، سلمہ، یِم کم ٲسۍ؟ دپان، یہِ اوس تُہُنٛد پارے جگر، تُہُنٛد لۄکٹے جگر امام حسین علیہ السلام۔ ژےٚ کیٛاہ ووٚنتھس؟ مےٚ حض ووٚنُس تُہٕنٛدِ فرمانہٕ مُطٲبِق، آز چھِ بٔڈۍ ببن منع کوٚرمُت۔ دپان، 13 قدم کٔڑۍ امام حسینس تام رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ چھُ ونان؟ اے حسین، صبر کرکھ نا، ٹھہرکھ نا، رُککھ نا؟ ٹھہریو امام حسین علیہ السلام۔ بٔڑۍ بابس ووٚنُن، بٔڑۍ بابا، یِم 13 قدم والے میدانِ کربلا۔ امہِ پتہٕ ژوٗن پننِس حجرس منٛز۔ بار ہسا اوس دِتھ، حضرت ام سلمہ کران بیان۔ مےٚ ہسا دیُت کن، مےٚ ہسا دیُت کن، مےٚ دیُت کن، مےٚ باسیو یا چھُ امام حسین ودان، یا چھُ پیغمبر صلی اللہ علیہ وسلم۔ مےٚ ییٚلہِ بار ووٚتھ، مےٚ ییٚلہِ بار ووٚتھ، مےٚ وُچھ پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم پننِس لۄکٹِس جگرس امام حسینس پرٛون جامہٕ وولمُت۔ مےٚ کوٚرمس عرض، تۄہہِ کیازِ پرٛون جامہٕ وولان امام حسینس؟ تُہۍ کیازِ بوسہٕ دِوان؟ دوٚپُن، اے سلمہ، زانان چھکھ نا، بہٕ چھُس پننِس نوٗرِ عینس امام حسینس تتھ تتھ جایہِ بوسہٕ دِوان، یتھ تیٖر لاگس، یتھ شمشیر لاگس، یتھ کنہِ لاگس۔ آ وۄنۍ کُس آگ سان۔ دِتھ چاکھا باکھا۔ کیازِ تٔمِس جامہٕ؟ کیازِ بٔنِو سوٗر؟ آے آگ سانگو، کیٛاہ کیٛاہ پیش۔ توتہِ چھُو دَپان، نہ، احترامت تھاووس پتھ کُن جاے۔ مگر امام حسینس کیٛاہ کوٚرُکھ؟ آگ سانیو کَنٮ۪ن تہٕ دَپان ییٚلہِ امام حسین یہِ قٲفلس پکناوان، مگر امام زین العابدینس جایہِ جایہِ تٲزیانہٕ لایان۔ تام پیٚیہِ امام حسین ٹاٹھہِ کورِ نظر۔ أمۍ ووٚن حضرت زینبس، پۄپھے، بٲے جانس چھِ أچھن زوٗن لٔجمٕژ۔ بٲے جان چھُم زنجیرٕ بار سۭتۍ پٔکِتھ نہٕ ہٮ۪کان۔ مارگان تمام کوٚر پۄپھ بیٚنہِ۔ روزِ اکھ استاد، اکھ جوان استاد۔ بابٕے دۄکھن تمام کوٚر پۄپھ بیٚنہِ۔ اِمامس اَتھٕ روٚٹ کرِ، چھا اکبر شاہ پگس کٔرِتھ اَتھٕ واسے؟ مےٚ خوشی پۄپھتٕرۍ وٕنکٮ۪ن کویہِ۔ برابر روزن استاد پۄپھ بیٚنہِ، نتہٕ یی۔